ژٔنٛدٕر مےٚ نظرِ گوم گوم باے چانس، عیٖد مُبارک چھُو ایڈوانس۔ تو، ژٕ وَن تہٕ مےٚ، ژٕ کَتھ پٲٹھۍ اوسُکھ مسجد منٛز گوٚمُت بِہُن؟ ژےٚ بوٗزتھے؟ اَدٕ کیٛاہ، یہِ اوس وَنان عبدالرحمان نٮ۪برٕ کَنہِ، دوٚپُن سُہ اوس، سُہ پیوٚو مسجد منٛز لٲر ہیوٗ۔ مےٚ حظ چھُ ماہِ رمضانُک زوٚد أنٛدٕرۍ کِنۍ درٛاو۔ فِکرٕے توٚر نہٕ۔ نہ، ژےٚ نَے اَکھ دۄہ تہِ دوٚرُتھ۔ نہ، وۄنۍ توتہِ پھیران چھُنا۔ خبر مےٚ شامَن تِم ہٮ۪نٛد وٮ۪نٛد تہٕ مکاے ژٔج پٲٹھۍ، وۄنۍ چٮ۪ن تِم أچھَن تہٕ مکاے ژٔج۔ اَہَن، ژےٚ چھُے پنٛنہِ عٲش آرامُک پھیران۔ وۄنۍ آسہِ نہٕ سٲنِس گَرَس منٛز بیٚیِس ؤری کِس ماہِ رمضانَس تام ژٔج اورٕے۔ ژٕ حظ چھُکھ کِہیٖنۍ کھٮ۪وان، ژٕ حظ چھُکھ زَہر کھٮ۪وان، رَٹہِ کِنۍ چھے یہِ کاپی۔ مےٚ لیوٗکھُے یَتھ پٮ۪ٹھ سامان۔ تنخواہ آسی ژےٚ توٚرمُت نا؟ کَرہوسا پَش کِنہٕ وٕنہِ پرٛارو؟ نو پَشَس پیٚیہِ اَتھ رَٹ، گۄڈٕ بوز میٛٲنۍ کَتھ۔ یہِ کُس سامان چھُ تیٚلہِ؟ یَتھ پٮ۪ٹھ لیوٗکھُے مےٚ سامان۔ یہِ أنۍ زِ، تنخواہ توٚرُے ژےٚ نا؟ آ، تنخواہے توٚر۔ اَوا لَگے، یہِ أنۍ زِ، بہٕ وَنَے یہِ سامان، یہِ أنۍ زِ۔ کیٛاہ کیٛاہ چھُ؟ یہِ چھُے کۄکَر پانٛژھ۔ کۄکَر پانٛژھ نَے، تیٖتۍ کَتہِ کھٮ۪مو أسۍ؟ بٲے چھِ أسۍ زٕ، بیٚیہِ چھُ ہُہ ٹِچہِ پھوٚل اَکھ۔ نو، ژےٚ اَسہِ کِتھۍ ناو؟ تیٚلہِ کٕم؟ یِم وٕچھ مےٚ باین کِتھۍ، یِم وٕچھ مےٚ مالٮ۪ن سوزٕنۍ۔ تِمن کَتھ سوزو ییٚتہِ پٮ۪ٹھ؟ اَسہِ کیٛاہ پَنُن پولٹری فارم چھا؟ پولٹری فارم نہ، تِم کَرن نا عیٖد۔ اچھا، تُل۔ یہِ ہاو یہِ ژوٚٹ 5000۔ ہَتَے تیٖژ کَتہِ؟ تِمَے چھَکھ بیکل۔ چٲنۍ کِنۍ کھٮ۪مو ذرا بَتَس سۭتۍ تہِ نانہِ خۄشِک۔ نو نانہِ خۄشِک، خۄشِک گوٚو کھا، یہِ ہاو چھےٚ مالِنٮ۪ن کِژھ۔ آو پانٛژھ بٲے چھِ، پانٛژَن سوز نا ساسَس۔ ژوٚٹ تہِ سوز۔ نَے، بہٕ چھُس موٚزوٗرۍ کَران، تِمَے پانہٕ قٲلیٖن ماسٹر، أڑۍ ماسٹر، أڑۍ کینٛہہ تامَتھ پرنسپل نَے۔ وۄنۍ آش چھَکھ، اَسہِ چھِ بیٚنہِ مُلٲزِم بیٚیہِ بیمہٕ۔ کِہیٖنۍ نَے، گَرٕ چھُس تِمَن بہٕ پَکناوان، پَنٕنۍ ہَن چھِ تِمَن سیوِنٛگ۔ ترٛٹھ ؤسۍ نٮ۪کھ، پَگاہ بَناون نہٕ تِم بنٛگلہٕ، اَتھ بَناوہا بہٕ۔ نہ، وۄنۍ بہٕ چھُس بہٕ وَسہٕ وارٕ وارٕ بۄن بۄن، اَسہِ آسہِ زٔمیٖنَس تَل، گورمٮ۪نٛٹ دی نہٕ اَسہِ زٔمیٖنَس پٮ۪ٹھ روزنَے۔ یہِ تھٲے میٛٲنۍ کَتھ ڈُپلِکیٹ نوٹ کٔرِتھ۔ دۄہَے اوسُے دُکھ میٛانٮ۪ن مالٮ۪ن ہُنٛد۔ نَے، مےٚ کُس دُکھ لَگہِ یا؟ وَن وۄنۍ بیٚیہِ کیٛاہ چھُکھ وَنُن؟ پینٹ۔ آ، پینٹ لاگ نہٕ بہٕ کینٛہہ۔ نو، ژٕ مت لاگ، تُہۍ چھُ مےٚ بٲیِس کیُتھ۔ اچھا، ٹھیٖک۔ قمیٖض یَزار۔ قمیٖض یَزار لاگا بہٕ کِنہٕ؟ دوٚپمَے نا، ژٕ مہٕ لاگ کِہیٖنۍ، یہِ چھُ مےٚ باین کیُتھ۔ مےٚ کیُتھ چھا کینٛہہ؟ بوز وارٕ، کان کھُلاو، بوز وارٕ، سِلیکٕس۔ سِلیکٕس نَے لاگہٕ نہٕ بہٕ، کیٛاہ گوٚوُے ژےٚ ییٚتہِ لاگناوے مےٚ گامَس منٛز سِلیکٕس؟ تہٕ یہِ ہا چھُ مےٚ لۄکچہِ بیٚنہِ کیُتھ، ژےٚ کیٛاہ ہا گوٚوُے؟ اچھا، ٹھیٖک۔ چھِٹھ۔ یہِ کٔمِس پیٚمٕژ؟ چھِٹھ پیٚیہِ اوٗرۍ زُوَس، یہِ چھِ مےٚ ماجہِ کِژ۔ ہَتَے، وۄنۍ کیٛاہ چھِ کَران؟ اچھا، یہِ چھِ ماجہِ کِژ چھِٹھ۔ میٛانہِ ماجہِ ووٚن تھا کینٛہہ؟ نو کیٛاہ؟ نو تِمَن، مےٚ دوٚپُے نا لاسٹَس تھوٚو مےٚ سارنٕے۔ اچھا، لاسٹَس چھُ پنٛنٮ۪ن بٲژَن اَسہِ، نا؟ اَوا، اَوا۔ اَمہِ پَتہٕ چھُ بوٗٹھ۔ بِلکُل۔ اَوا۔ بوٗٹھ ہے لاگا بہٕ، اَوا، بوٗٹھ لاگ۔ بوٗٹھ گژھِ مےٚ آسُن۔ مےٚ چھِ یِم تَلہٕ پٔتۍ وۄنۍ کرٛیٚہنیمٕتۍ چَپنہِ پٮ۪ٹھ۔ نو مۄ لاگ لَگہِ بوٗٹھ چھُ ٹوٹھَس کیُتھ۔ چلو ٹھیٖک، اَمہِ پَتہٕ؟ موزٕ۔ موزٕ آسہِ مےٚ کیُتھ۔ اَوا۔ مےٚ ٲس پَے لَگہِ ہا، یِمَے لۄکٕٹۍ لۄکٕٹۍ آیٹم چھِکھ ژٕ مےٚ کھۄتہٕ پَتہٕ دِوان لَگہِ ہا۔ ژےٚ چھے اوقاتٕے سۭتۍ۔ تُل ژٕ، موزٕ چھُ مےٚ پرٛونُے، ژھۄٹراو موزٕ ژَٹھ أتتھٕے۔ باقٕے چھُ مےٚ سورُے لِسٹَس منٛز۔ مےٚ چھُ موزٕ دَپان، اَڑٮ۪ن چھُ نیران ٹیوٚنٛڈ، پَتہٕ چھِ تِم ژھٕنان موزٕ ترٛٲوِتھ۔ مےٚ چھُ نیران وۄنۍ کھورٕے موزٕ کِہیٖنۍ، سُہ چھُ آسان ییٚتہِ تھَس۔ ترٛٹھ ؤسنی، ییٚتہِ مےٚ آرام چھےٚ کرناوان۔ ژٕ چھُکھ نا زیادٕ پَکان، اَوَے چھُے ژےٚ گژھان تہِ۔ نَے کوٚت؟ چپڑٕ ٲسۍ قۭمَتھ چھَم، زَن چھُس أتی بوٚڑ بال مُلٲزِم۔ وۄنۍ پَکنُے چھُ تَتہِ۔ بہٕ تہِ چھَسے نا تی وَنان، وۄتھ لَگَے اَنہِ سامان دِ مےٚ أنِتھ نا۔ نَے، میٛانٮ۪ن یِمَن باین، میٛانہِ ماجہِ، میٛٲنِس ٹوٹھکٔرِس، یِمَن نَے چھُنہٕ کِہیٖنۍ تھوٚمُت۔ بیکلا گَرٕ ہاو گژھِ بَچاوُن۔ کِنہٕ یہِ چھُ تۄہہِ منٛزٕ اوٚنمُت 14 بٲژَن؟ ترٛٹھ ؤسنی، کیٛازِ ٹوٹھَس ہے گژھِ ژادر آسٕنۍ، قمیٖض یَزار آسُن۔ بوبہٕ کھرِ گژھِ مےٚ آسٕنۍ کم سے کم چھِٹھ ژٔٹۍ۔ چھِٹھ۔ ہُمن بارنٮ۪ن مےٚ۔ بہٕ حظ چھُس دَپان، أکِس اَنہٕ ہا بہٕ پلاسٹِکُک پینٹ سوٗنٲیِتھ۔ تیُتھ چھُ سُہ مےٚ، بوٗزتھا؟ یہِ کیٛاہ چھِ اَتھ وَنان؟ سُے ٹوٹھ۔ ٹوٹھ۔ اَوا۔ تیوٗت چھُ مےٚ سُہ ٹوٹھ۔ بہٕ چھَس یہِ دَپان، ژٕ چھُکھ بیکل، گَرٕ گژھِ بَچاوُن۔ رۄپیہِ 10 گژھن پَتھ پَلہِ تھاوٕنۍ، شُرۍ چھِ پَتھ کُن۔ تیٚلہِ کَرٕ بہٕ ہُنٛد یہِ، یِم گَرٕ کِتھۍ سوزَکھ تِمَے 15,000 کھٔتۍ، تِمَے 15,000 کَرو پَتھ۔ ترٛٹھ وَسہِ کھا، تِمَے سٲنۍسٕے پٮ۪ٹھ پَلَن۔ نو، ترٛٹھ کیٛازِ وَسہِ؟ تہِ ہیٚژ بَلاے کیٛاہ چھُکھ لَگان؟ ژٕ چھَکھ مےٚ وَنان، باین مہٕ لاگ کِہیٖنۍ، ژٕ مہٕ لاگ ماجہِ کِہیٖنۍ تہٕ ژٕ لاگ میٛانہِ ہُمَن ہوورٮ۪ن۔ ژےٚ کوٚرُے مےٚ اوترٕ پٮ۪ٹھ لحاظٕے، ژٕ کھوٚتُکھ نَکھَس، ژےٚ گٔیی نا اوترٕ پٮ۪ٹھ چوبَن تھَکھ نا؟ نہ، لحاظہٕ کیٛاہ؟ وۄتھ تھوٚد اَنہِ سامان۔ گَرِکٮ۪ن اَن نہٕ کِہیٖنۍ۔ گَرِکٮ۪ن کیٛاہ اَنَکھ؟ ہاکھ دوٚپمَے نا، ہاکھ گِنٛڈَن گَرِکٮ۪ن کِس، وۄتھ تھوٚد۔ اچھا، تُل ترٛٹھ ؤسنی۔ کَتھ ترٛٹھ پیٚیی کَلَس؟ ہے، کیٛاہ سا ارشد صٲب؟ ہے، بس شُکر رۄبس کُن۔ کیٛاہ دٔلیٖلا؟ ہے، بس حظ دَے خٲرا۔ کھیوٚتھا؟ آ، بتہٕ نہ کیٛاہ؟ مار۔ مارے۔ نہ، کُس؟ ژٕ۔ کُس دِیَم؟ زنان۔ ژےٚ ما چھُے باسان بہٕ چھُس ٹھِلہٕ؟ نہ، اوا چھُکھ ہے۔ نہ، کتہِ؟ ژٕ چھُکھ ٹُچہِ۔ نہ، لگیو ٹُچہِ زن چھُس، مگر ٹھِلہٕ چھُس نہٕ کینٛہہ۔ اکھ چیٖز وَنے بہٕ۔ چانہِ زنانہِ کُن وٕچھِتھ پیوٚو نا وۄنۍ مےٚ تاوَن۔ کیٛازِ؟ مےٚ بوٗز ژےٚ چھی پٮ۪وان۔ اَدٕ کیٛاہ، میٛانہِ زنانہِ لوٚگ تٔمِس کاپی پیسٹ کَرُن، مےٚ دوٚر گٹنَس پھِرنَس۔ نو، یِم چھِ ہوٚتہِ آسان ہر کانٛہہ تونتہٕ رلٲیِتھ تہٕ۔ یہِ باسان چھُ وۄنۍ آر آر کیمپ یہِ محلہٕ۔ ژٕ وٕچھ ییٚتہِ مگر زنانو کوٚر ییٚتہِ کٲم، یِم چھِ ہر کانٛہہ تونتہٕ رلاوان، شامن چھِ اَسہِ آسان اَکُے أکسٕے ڈِزاینَس منٛز پٲزار رَٹٕنۍ۔ اچھا، مےٚ وَن ژٕ، شاپِنٛگا واپِنٛگا لگٲوتھا؟ اَوا۔ کیٛاہ کیٛاہ اوٚنُتھ؟ کیٛاہ کیٛاہ اوٚنُتھ؟ پانَس ہا؟ پانَس کیٛاہ کیٛاہ؟ درٛکَن پیٚیہِ نہٕ مگر پانَس کینٛہہ لاریو۔ نو، تیٚلہِ کٔمِس اوٚنُتھ؟ نو، ژےٚ لاریو یہِ کینٛہہ، ژٕ وَن پَنُن۔ نو، لَگیا مےٚ اوٚن کَلہٕ پٮ۪ٹھ ہورٕ ٹیٚنٛڈٮ۪ن تامَتھ سودا، مگر یِمنٕے ہہرَن پہرَن۔ بہٕ ہا وَنَے اَکھ چیٖز۔ گژھ کٲلۍ کٮ۪تھ کر مےٚ سۭتۍ شرط۔ عیٖد گاہَس نٮ۪برٕ کَنہِ بیٚہمو بارٕے۔ مٔہنی آسہِ نہٕ بِچٲرۍ تِمَے تِم پرٛٲنۍ قمیٖض یَزار لٲگِتھ، پرٛٮ۪س آسٮ۪کھ مگر کٔرِتھ۔ پرٛٮ۪س چھِ آسان أسۍ کٔرِتھ۔ اَہَن۔ اَسہِ چھِ کران کالچَن زَنانہٕ جِسمَس پرٛٮ۪س، صُبحن کوٚرُن پَلوَن پرٛٮ۪س، تیُتُے چھُ اَسہِ لاران۔ اَہَن، بِلکُل۔ بہٕ وَنَے پنٛنِس ٹٲٹھۍ سٕنٛز کَتھ۔ وٕچھ، ٹوٹھ اوس 30 وُہُر، تٔمِس چھُکھ أنۍمٕژ یہِ قمیٖض یَزار۔ ٹوٹھ ییٚلہِ وٕنکٮ۪ن چھُنہٕ پَکان، مےٚ چھُ وۄنۍ شرم گژھان، ٹوٹھَس چھُ آسان سۄ قمیٖض ہُنٛد۔ نہ، بہٕ وَنَے نا اَکھ کَتھ، تُہۍ ٲسۍ وَنان ٹٕچہِ لَگہِ ہا۔ چون بٕڈبَب گُزریٛاو، ہاکنَل اوس تٔمِس ٲسَس منٛز پھَش۔ اَہَن، چٲنۍ غریٖبی۔ ژےٚ تھایوُے بٕڈبَبَن عزت، سُہ موٗد بوڑِس۔ بوڑ ہٮ۪تھ۔ دَنٛدو منٛز کوٚڑ ہٮ۪س لاسٹَس تُجہِ سۭتۍ ماز۔ خٲر وَنَے بہٕ کَتھ اَکھ۔ یہِ چھُے ظُلُم اَسہِ۔ اَسہِ لاریو نہٕ مۄہنِین کِہیٖنۍ۔ بہٕ دَپان، کَچھ اَنہٕ ہا بہٕ پانَس، چٲنی درٛے چھُم چٲنِس کَلَس سُم زوٚد پٔتۍ کِنۍ کَتھ۔ بہٕ چھُس نہٕ وۄنۍ کَڑنٕے پِشاب وِزِ تہِ نٮ۪بَر۔ کَتھ کَڑٕ، کَتھ کارَس؟ ضروٗری چھُ۔ دَپ چھُے کَچھ۔ تو ہٮ۪س تھاو۔ اچھا، تہٕ بہٕ نیرَے۔ اَوا، وَلہٕ۔ ییٚتہِ زیٹھو نہ، مےٚ چھُ یہِ سامان تُلُن، نَتہٕ مےٚ تہِ چھُ نیرُن، ییٚکیٛاہ بہٕ تہِ نیرٕ وٕنۍ۔ وۄتھ نیر لَگیا، تُل پَنُن کھیوٚس تہٕ نیر۔ ژٕ وٕچھ خطرناک کوتاہ چھُ یہِ ہُہ، ژھٮ۪پ دِتھ کیٛاہ بیوٗٹھ یہِ۔ صُبحن چھُ مےٚ یہِ سوٗزمُت۔ میٛانٮ۪ن مالٮ۪ن ہٕنٛدِس پٮ۪ٹھ کیٛاہ چھِ أمِس زنٛگ پھٕٹان۔ البتہ ییٚلہِ تورٕ چھُس یِوان کینٛہہ، دَہو دَہو اَتھو چھُ یہِ رَٹان تَمہِ ساتہٕ۔ تَمہِ ساتہٕ ما چھُ سونٛچان؟ یہِ اوس بَنی نہٕ پَتھر تھاوُن کینٛہہ نہ، زَن چھے نَرِ پھٕٹمٕژ۔ سامان چھُنَے گوٚب نَے، تَتہِ پٮ۪ٹھ پیوٚو مےٚ اَنُن۔ وٕنہِ تہِ چھَکھا ژٕ مےٚ سۭتۍ یِہوٚے کَران جھگڑے؟ اَتھ منٛز تہِ آسن ژور چیٖز پَرٕنۍ، مےٚ چھِنہ یَتھ منٛز اوٚنُے مےٚ لالَس کیُتھ تہٕ بوبَس کیُتھ چیٖز اَکھ۔ یہِ دِژ تِمَن میٛانہِ طرفہٕ۔ پنٛنہِ طرفہٕ کیٛاہ دِیہَکھ ژٕ؟ تہٕ مےٚ ہاو جلدی کیٛاہ اوٚنتھکھ۔ یہِ چھُ لالَس کیُتھ۔ نو کٔر نہٕ یہِ دربٕدٔری، یہِ چھُ شُرٮ۪ن خٲطرٕ۔ لالَس لوٚگ مےٚ پَرُس ییٚتہِ، ہوٚتہِ حمام منٛز کَچھِ۔ مےٚ دوٚپ، پَتہٕ ما وَنہِ پَگاہ روزِ محشرَس منٛز تُلٮ۪م دَپٮ۪م کَچھ دِ۔ نہ، روزِ محشر ژھٕنی ترٛٹھ، یہِ چھُ لۄکٹٮ۪ن شُرٮ۪ن ہٕنٛدِ خٲطرٕ کیپری، ژےٚ کیٛاہ گوٚوُے؟ یہِ اوٚنُے مےٚ ماجہِ خٲطرٕ، مےٚ دوٚپ تٔمِس آسَن پٮ۪ٹھٕ کَنہِ سُہ لوٚٹ، سُہ ناے مےٚ یی پَسنٛدٕے۔ یہِ کیٛاہ چھِ اَتھ وَنان، تاج تھاوہوس، پَتہٕ باسہِ سۄ برٛٹینٕچ سۄ مہارانی۔ برٛٹین ترٛٹھ پیٚیو، یِم چھِ لۄکٹٮ۪ن شُرٮ۪ن ہٕنٛدِ خٲطرٕ، تِمَن ہٕنٛدِ خٲطرٕ اوٚنتھا کینٛہہ؟ اوٚنُم نَے، اوٚنُم نَے، یَتھ منٛز ہے چھُ۔ ژٕ کیٛازِ چھُکھ مےٚ تیٚلہِ یِم لۄکٕٹۍ لۄکٕٹۍ چیٖز ہاوان؟ نہ، یِم أنِم مےٚ تُرنہِ رَژھ بوبَس کِژھ۔ مےٚ دوٚپ نایٹی لَگٮ۪س۔ نہ، ژٕ ما گوٚکھ باورٕ، ژےٚ کیٛاہ گوٚوُے؟ نہ، یِمے ہے ووٚنُتھ ژےٚ اَن۔ ژٕ چھُکھ دَپان أمۍ سٕنٛز موج چھِ کمزور، تٔمِس لَگن یِمے لۄکٕٹۍ لۄکٕٹۍ پَلو۔ مےٚ گٔیاو مٔشتھٕے، فون کریٛاو مےٚ، ژےٚ تُلُے نہٕ، بوبَس چھا مَس کِنہٕ تٔمِس ژٔجاو سُہ نیٖرِتھ، مےٚ اَنے تَوَے یہِ۔ کم زیادٕ چھُس۔ تیٚلہِ لَگٮ۪س۔ تہٕ سُے چھُ ٹوٗپۍ دِوان، سۄ کَتہِ تھایہِ؟ نہ، ژےٚ کیٛاہ گوٚوُے نہ، یِم پِنہٕ کَتھ کِژھ چھَتھ ژےٚ أنۍمَژ؟ مےٚ نہ چھُ پانَس تَران وٕنکٮ۪ن سَمٕجھ۔ یہِ اوٚنُے مےٚ دادِ خٲطرٕ پٔرٕس۔ مےٚ دوٚپ لَگٮ۪س نا، یہِ چھُس پٔتۍ کِنۍ ایزان تہِ، کُن ما نیرِ؟ ہا، چوٗنۍ نوسُر، ژٕ چھُکھا رٮ۪س تُلان یہِ میٛانٮ۪ن گَرِکٮ۪ن ہاو؟ نہ، اَتھ منٛز کۄس رٮ۪س چھِ؟ کَر دِ پنٛنٮ۪ن گَرِکٮ۪ن، میٛانٮ۪ن گَرِکٮ۪ن کَتھ چھُکھ دِوان؟ چانٮ۪ن گَرِکٮ۪ن، یِہوٚے اوٚنُم چانٮ۪ن گَرِکٮ۪ن کیُتھ، وۄنۍ روٗد نہٕ ییٚتہِ کِہیٖنۍ۔ آ، رَٹھ سا۔ ییٚمہِ سۭتۍ وۄتھن تِم، وُپھن تِم۔ یہِ کیٛاہ چھُ؟ رَٹھ ژٕ، یہِ چھُ بم۔ نہ، بم ووٚتھ کیٛاہ زُوَس؟ یہِ نہ کَرِ نہٕ کینٛہہ۔ زیادٕ۔ اے عبدالرشید، آز مےٚ ترٛٹھ پیٚیہِ۔ نہ حظ، کیٛازِ؟ وۄنۍ بچووا کینٛہہ؟ بچووا کینٛہہ؟ بچو نہٕ حظ کِہیٖنۍ۔ افسوٗس تہِ کیٛاہ گوٚو۔ دٔلیٖل، کیٛاہ مگر دٔلیٖل؟ گگراے پگراے گٔے نہٕ یورٕ کینٛہہ۔ اے بابی، کیٛاہ وَنَے؟ بہٕ گوٚوُس راتھ شاپِنٛگ کرنہِ، کوٚٹھۍ پھٕٹِم پانَس۔ اچھا۔ بیگ اوٚنُم، کرٛہُن بیگ اوس۔ اچھا، ٹھیٖک۔ سُہ اوسُم تھوٚومُت گرِ نٮ۪برٕ کَن۔ اَتھ سا خبر کَس پھٕٹ زنٛگ۔ ہاے، ہاے، ہاے۔ ییٚمی بَڑِ دۄہ کہِ پَتھ پھٕٹ مےٚ زنٛگ، پیٚیہِ مےٚ بوٚڑ دود۔ صاحب، اور چھا کران؟ ہیں؟ نہ، پَتہٕ وَن برونٛٹھ کُن تہِ بٲے، کیٛاہ دٔلیٖل گٔے؟ نہ حظ، سُہ نیوٗمُت تٔمۍ بیگٕے ژوٗرِ، تَتھ منٛز ٲسۍ مےٚ ہوٚتہِ أنۍمٕتۍ لۄکٕٹۍ لۄکٕٹۍ بَچَن خٲطرٕ۔ اچھا، ٹھیٖک۔ نہ، گٲلے گوٚمُت۔ گوٚو نا؟ مےٚ توٚر فِکرِ، مےٚ توٚر فِکرِ۔ اَوا، بہٕ نیرٕ ہو۔ نیر، نیر ژٕ خۄدا، اگر مےٚ وُچھ کُنہِ جایہِ، بہٕ اَنَے توٗرۍ۔ خبر بہٕ چھُسے ژوٗر، گرِ نہ، چھُے یہِ ژےٚ چھے گٔمٕژ دربٕدٔری۔ نہ۔ ژٕ گٔے اَنے یِم پِنہٕ وِنہٕ ؤٹِتھ، پِنہٕ گٔے مےٚ ژور۔ لالس چھُ مس سُہ آسان سجان ہیوٗ برونٛٹھ کُن۔ نہ، لالن وولُے دالہٕ۔ چٲنی ترٛیٚیہِ اوٚنُم تِمنٕے کِتھ، یہِ کیٛاہ چھَکھ وٕچھان؟ چوٗنۍ نوسُر۔ نوسُر دَپان، ژےٚ کۄس یِژھ مجبوٗری پیٚیہِ، ژےٚ کٔرٕتھ ژوٗر؟ آے زارٕ باد کوٚر نہٕ یہِ، 3000 چھِ مےٚ تنخواہ۔ 5000 تھٲے ژےٚ کۄکرٕے ہوت لیٖکھِتھ۔ بہٕ کیٛاہ کرٕ ہا؟ مےٚ تَر فِکرِ ژوٗر کرٕ، نتہٕ کیٛاہ کرٕ؟ مِنت ٲسۍ اوا۔ مگر یہِ ہاو رُت۔ تٔے واے، اصلو کوٚرُتھ لگیو ژوٗر کٔرٕتھ، تِمن تہِ کتھ لگہِ ہا۔ ژٕ کر أزکہِ پٮ۪ٹھ کٲم، ژٕ ژھٕن پِیان پوسٹ ترٛٲوِتھ، ژٕ کر أزکہِ پٮ۪ٹھ ژوٗر۔ واہ، واہ، رۄپیَن 10 پٮ۪ٹھ کیٛاہ ڈلییَکھ، ہاں؟ مستہٕ۔ یِہوٚے ترٛٹھ چھو أزچٮ۪ن زنانن، بوٗزتھا؟ نو کیٛازِ؟ تھاو کُن یہِ، یہِ نِمہٕ بہٕ تٔمِس واپس، مےٚ ہاے گوٚو احساس۔ تُل نِس۔ مےٚ چھُنہٕ تران فِکری۔ لُکھ چھِ گۄڈٕ شُر زٮ۪وان، پَتہٕ چھِ اَنان پَلو۔ اَسہِ تھٲے گۄڈٕ پَلوٕے أنِتھ، وۄنۍ چھُ یِمو خٲطرٕ شُر ژھانٛڈُن۔ وۄتھ یِم تار پانسٕے سۭتۍ، یِم تھاو اَلمارِ منٛز۔ تہٕ اَوا، دِ یوٗرۍ۔ تار، تار۔ ہے خۄدایا، پریشٲنی 7000 روٗدۍ أمِس۔ کیٛاہ گُزریو وۄنۍ کانٛہہ؟ تیٚلہِ کیٛاہ دٔلیٖل؟ دٔلیٖل کیٛاہ؟ موے ترٛاو ٲس یَلہٕ، ترٛاو یَتھَے پرٛٮ۪ژٕ یَلہٕ۔ نوٚو دُنیا چھُ ژےٚ سامان اوٚنمُت۔ یوٗتاہ سامان دوٚپ مےٚ سارنٕے کہِ لاسٹَس چھُے ژےٚ میونُے چیٖز گوٚمُت مٔشِتھ، رۄپیہِ 100 چھُ سُہ یِوان۔ چون کیٛاہ اوس تَتھ منٛز؟ ژےٚ دَپیٛاے مےٚ، مےٚ أنۍ زِ لِپسٹِک اَکھ۔ لِپسٹِک تَتے اوس دُکانَس پٮ۪ٹھ جام، نَے کٔشیٖرِ ہِنٛز زَنان گژھِ ہا ترٛاونہِ وَتھ۔ تَتے کَلہٕ پیٚٹھۍ ٲس لٲن زَن ہسپتالَس منٛز تِمَن آپریشن کَران۔ اَدٕ پرٛٲرۍ زِ ہا پٔہرَس کھنٛڈَس، پَتہٕ کیٛاہ پھَٹھ وَسہِ ییٚتہِ؟ نہ، أڑِس گھنٹَس پرٛاریوس۔ تِمَن گژھِ ہا ویرایٹی پَسنٛد یِن، تِمَن گژھِ ہا رنٛگ پَسنٛد یُن۔ نو کیٛاہ ویرایٹی تہٕ رنٛگ؟ سُہ اوس مےٚ کیُتھ۔ ہوٚتہِ لِپٕس، وۄنۍ اگر عام لِپٕس وۄنۍ اَتھ بہٕ اَنہٕ ہا تورٕ ووٚنُتھ کینٛہہ تامَتھ واٹر پرٛوٗف۔ گۄڈٕ کَتھ اوسُے ژےٚ اوس یا لِپٕس کٔرِتھ پَشَس تَل بِہُن روٗدٕ مٲنِس؟ نو کیٛاہ سٲری چَکرَس گژھان، یہِ دوٚپ بہٕ بیٚہمہٕ أنٛدرٕ کَنَے۔ اورٕ کوٚت گژھو؟ نَے گَرِ بیٚہمو، گَرِ مَناوو عیٖد گَرِکٮ۪ن بٲژَن سۭتۍ۔ نو ژٕ بیٚہہ تہٕ أنٛدرٕ کَنَے، مےٚ کیٛاہ چھُے ژےٚ کَرُن؟ بہٕ ہا گژھٕ چَکرَس۔ اَدٕ بیٚیہِ ترٛٹھ وَسہِ نہٕ نیر تَر۔ بیٚہہ۔ ہے ہے، وٕچھان وٕچھان ژوٚل یہِ ماہِ رمضان۔ آجا آجا بیٹھ میرے دوست۔ اَتھی آو نہٕ۔ ٹوٹھا، دوٚپمَے اَتہِ دِکھا پونٛسہٕ لَگیو۔ کیٛاہ حظ یہِ؟ مےٚ چھِ تھٲومٕژ یِمَن دوستَن پنٛنٮ۪ن پارٹی۔ یِم چھِ سِلیب وِلیب ترٛاونہِ۔ یہِ حظ چھُ مےٚ کلاس میٹ، یہِ اوس ٹیوٗشن مےٚ سۭتۍ آسان۔ ترٛٹھ چھِو تُہۍ، کیٛاہ ٲسِو ہاوان ٹیوٗشن منٛز، کیٛاہ ٲسِو پرناوان؟ سِلیب وِلیب ما اوسُکھ ہیٚچھان؟ ہتو سِلیب وِلیب ناو، أسۍ ٲسۍ ییٚتہِ یکجا پران۔ پتہٕ لوٚگ یہِ، یہِ چھُ تحصیلدارس سۭتۍ آسان تہٕ بہٕ چھُس وۄنۍ بے روزگارٕے۔ گاسہٕ گڑتا ہے۔ یہِ چھُ تحصیلدارس سۭتۍ۔ اوا ہا، یادی۔ تحصیلدارس سۭتۍ نا؟ ژٕ مہ گژھ رنگس کُن، بوٗزتھا؟ نہ، زن چھکھ أمِس چپٕنۍ پھلنٲومٕژ، میانہِ خۄدایو۔ اور بڑھیا؟ بس بڑھیا، آپ سنائیے، آپ ٹھیک ہو؟ دعا۔ کتنا لیتا ہے فٹ کا یہ پلستر؟ یہِ حظ چھُ تحصیلدارس سۭتۍ آسان۔ اچھا۔ ژےٚ کیٛازِ چھُے پھیرٕ نہ، وۄنۍ یِمن ما گژھِ پنٕنۍ، یہِ چھِ یِمن مادری زبان۔ تیٚلہِ چھُنہٕ یہِ کامہِ کران کینٛہہ۔ وہ ژھر تُم تُلتے ہو نا، بڑا ایسے سیمٹ بٲٹھۍ تُلتے ہو۔ کٲشرِ چھَنہٕ زنٛگے پکان لگہِ ہا، تُہۍ چھِو کُیِک، کُیِک، کُیِک۔ لٮ۪کاو چھِ أسۍ کڑان، أمِس حظ چھُ کٲشُر تران فِکرِ۔ نو، مےٚ کۄس لٮ۪کھ کٔڑ؟ نو، چھُ حظ نا ونان، یہِ حظ چھُ گیجٹِڈ نفر، یہِ نہ حظ چھُنہٕ ہُہ۔ اہن، سخ گیجٹِڈ، یِمو چھُ تَمی باٹہِ پٮ۪ٹھ آسان لیکھِتھ۔ سیرِ ترٛاوتا؟ نہیں رکھتے ہیں ہم، وہ آتا نہیں ہمیں۔ اچھا، اچھا، یہی پلستر ولستر۔ یہ بھی وۄنۍ وَنس یہِ تہِ، وۄنۍ چھُکھا کٕنان؟ نہ، وۄنۍ نَے کانٛہہ کٲمٕے تھٔز۔ تیٚلہِ کیٛاہ چھُ یہِ کران؟ مَس ما چھُکھ ہٮ۪وان؟ نہیں، وہ بھی نہیں آتا ہے۔ تیٚلہِ چھُکھ ژٕ تہِ أمۍ سٕے پٲٹھۍ لٔنٛڈٕ لفنٛگَے نا؟ ژٕ تہِ چھُکھ نہٕ کِہیٖنۍ کران۔ یہِ حظ چھُ نِوان 65 ساس رۄپیہِ تنخواہ، کٔژِ لٹہِ ووٚن مےٚ؟ تنخواہ چھُ نِوان۔ اَدٕ کیٛاہ حظ چھُ نِوان؟ بوٗزتھا، وَلہٕ اَتہِ دِیِو پونٛسہٕ، مےٚ چھُ پارٹی أمۍ سۭتۍ۔ نہ، ییٚلہِ یِہوٚے نِوان تنخواہ، یِہوٚے دِیِن مےٚ پارٹی، پیٚیہِ یترا۔ اَدٕ أمِس حظ چھُ وعدٕ دیُتمُت مےٚ، ییٚمہِ دۄہ أسۍ سَمکھو، تَمہِ دۄہ کَرو تھٔز پارٹی، یہِ سَمکھیو أزۍ۔ پارٹی کرنا ہے؟ جی انکل، پارٹی کرنا ہے۔ وۄنۍ کوتاہ؟ 60 ساس رۄپیہِ حظ لٔگۍ اکھ ہوٹل بُک۔ آیو گوٗلۍ، کوٚتُو ہاے ہے 60 ساس؟ یِمو چھِ نیٚبرِم، یِمو چھُ 50 رۄپیَن پٮ۪ٹھ تیار گژھان۔ بوٗزتھا، بیٚیہِ چھُ یِم آسان سُہ تیٖل تہِ تھاو۔ أمۍ سٕے ہی ٲٹھ چھِنہ نیٚبرٕ کَنۍ پرٛاران۔ اصل، اورٕ آسہِ نہٕ لگان، یِمنٕے سۭتۍ چھُکھ رلان، دوس کٕم بنی، انگلینڈٕکۍ بنی۔ یِمو چھُ أمۍ سٕے نِش تھوڑا لایٹٕے پہم۔ نایجیریا، نایجیریا بستا۔ دوٚپ مےٚ، یہِ آسہِ ایجا اصل نا۔ تو ٹوٹھ، یہِ حظ چھُ لۄکٹُے، یہِ حظ چھُ باسان۔ ترٛٹھو چھِ، یِمو چھُ آسان بٔڑۍ، یِمن چھُ چپنہِ سۭتۍ پٲزار دِوان، پتہٕ والان۔ آدھار کارڈس چھِ أمِس 97 لیٖکھِتھ۔ تی ووٚن مےٚ نا۔ بوٗزتھا، وٕچھ ژےٚ لۄکُٹ چھُ باسان، مَس وٕچھ۔ چلو، ؤتھِو نیٖروا تیٚلہِ۔ ہاں، وَلہٕ اَتہِ دِکھ نا پونٛسہٕ۔ کوتاہ چھُ دیُن؟ نو، دِ رۄپیَس 30 ساس، أسۍ چھِ تِکیٛازِ 12 یار اَمہِ۔ یِم چھِ 12 تورکی؟ اَوا۔ تورکی نا، یِمو چھِ ییٚتکی۔ وہ گھر والے بھی بلاتے نا۔ یِمن حظ چھِ DOB وۄنۍ ییٚتی بَنان کٔشیٖرِ منٛز۔ اچھا، یِم آسن، یِمو چھِ کٲشِرۍ۔ مان ژٕ، یہِ چھُ کٲشرُے۔ چلو۔ أمِس سۭتۍ کر کشمیری میں بات کر اس کے ساتھ، دَپُس ٹھیٖک چھُکھا؟ چلو، چلو، نیٖرِو وۄنۍ۔ وۄتھ، وۄنۍ چھُ مےٚ أمۍ سُنٛد کٲشُر بوزُن۔ ییٚتہِ کیٛاہ ژھُن ترٛٲیِتھ، ییٚتہِ کیٛاہ اردوٗوَس پٮ۪ٹھ وۄتھِ، یہِ کوٚت یی بِچور کٲشرِس پٮ۪ٹھ؟